سجہِ مےٚ دۄد کۄرمٕے خانٛدر کَرنَے بہٕ چھَس دَپان سُہ گژھِ واپَس یُن میون سجاد احمد شاہ تہِ اوٚنمُت پٮ۪ٹھٕ حظ چھِ أسۍ سُہ گژھِ واپَس پھیرُن تَتھ چھُ لۄکُٹ بَچہِ تَتھ چھُ خانٛدر کوٚرمُت تَس گٔے مٔے ؤری خانٛدرَس کِہیٖنۍ تہِ نہٕ حظ تٔمِس حظ گژھِ واپَس پھیرُن مےٚ حظ چھُ نیُک بَچہِ بہٕ کیٛاہ کَرٕ أمِس بہٕ چھَس پانہٕ کورِ موج یِم حظ چھِ مےٚ زٕ کورِ بیٚیہِ تٔمِس ترٛےٚ شراکہٕ نیران گَرِ بہٕ کیٛاہ حظ کٔرِتھ بیٚیہِ حظ ہَٹ مول مول تہِ تٔمِس ہَٹَس دود تٔمِس حظ پرٛیشَر لَگ بیٚیہِ حظ گژھِ یہِ واپَس یُن بیٚیہِ حظ گژھِ واپَس پھیرُن أسۍ حظ چھِ کَران أمِس خٲطرٕ واریاہ دُعا یہِ گژھِ واپَس پھیرُن سجاد احمد شاہ یہِ حظ گژھِ واپَس یُن مےٚ حظ شےٚ کورِ مےٚ چھِنہٕ کانٛہہ سہل أمِس بَغٲر مےٚ حظ چھِنہٕ کٕہٕنۍ سہل أمِس بَغٲر مےٚ چھِنہٕ کِہیٖنۍ تہِ مےٚ چھِ یِہوٚے لٔڑکہٕ مےٚ چھِ وۄنۍ کورِ مٲلِس بہٕ کیٛاہ جواب دِمہٕ تٔمِس کورِ مٲلِس بِچٲرِس کیٛاہ جواب دِمہٕ مےٚ گژھِ یہِ واپَس پھیرُن اورٕ یہِ حظ گژھِ واپَس یُن بہٕ چھُس کَران أمِس یہِ أپیٖل یہِ گژھِ واپَس پھیرُن کُنہِ جایہِ وَنہِ واپَس أسۍ حظ چھِ واریاہ تِم شُکُر گُزار ییٚلہِ یہِ واپَس پھیرِ پانہٕ یہِ حظ چھِ مول واریاہ کَم ضوٚرَتھ یہِ حظ چھِ بِچور تٲج لَد اَڈلیُکُے نَفر أمۍ سُنٛد حظ حِساب واریاہ گژھان واریاہ لُکَن گژھان أمۍ سُنٛد عِزاز چھُ واریاہ گژھان بہٕ حظ چھُس دَپان یہِ گژھِ واپَس پھیرُن یہِ حظ اوس دُکانَس پٮ۪ٹھ یہِ حظ سُہ اَپٲری کِنۍ أمۍ حظ زوٗنٕے نہٕ مےٚ کِہیٖنۍ مےٚ کیٛاہ چھُ کَرُن اَپٲری حظ گوٚو دُکان پٮ۪ٹھٕے یہِ اورٕ أمۍ ووٚن نہٕ کِہیٖنۍ مےٚ کیٛاہ چھُ کَرُن أمۍ ؤنۍ نہٕ کانٛہہ کَتھٕے اَسہِ اَپٲری ژوٚل دُکان کِنۍ کِہیٖنۍ ووٚنُن نہٕ مےٚ کوٚت چھِ گژھُن بہٕ کیٛاہ کَرٕ کانٛہہ کَتھٕے ؤنِو نہٕ اَپٲری ژوٚل پھۄکھٕے نہٕ دُکان دُکان کِنی ژوٚل واپَس بہٕ چھُس پانہٕ حظ مےٚ چھِ پرٛیشَر حظ مےٚ چھِ أکِس سایڈَس پیرَنٹَس تہِ گوٚمُت بہٕ کیٛاہ کٔرِتھ کران واپَس سجاد احمد شاہ یی نہٕ واپَس بہٕ چھَس نہٕ ہیٚکان تور گٔژھِتھ کیٚنٛہہ أسۍ چھِ یہِ تٔتی ترٛوومُت یِتھَے کٔنۍ بہٕ چھَس نہٕ ہیٚکان أمِس کورِ گٔژھِتھ أسۍ چھِ ٹوٹَل ہیٚکان بٲژ گٔژھِتھ أمِس کورِ نِش چھِ کوٗر گٲرِتھ یہِ چھِ مےٚ بَرابَر یہِ کوٗر بہٕ ترٛاوَن نہٕ کیٚنٛہہ بہٕ ترٛاوَن نہٕ کیٚنٛہہ مےٚ چھُ وارٕ خۄدایَس سۭتۍ کوٗر ترٛاوَن اَتھ منٛز یَلہٕ